السلام علیکم ڈاٹو بچو، یہ کلاس فسٹ سبجکٹ میتھ آس اس پارن کاؤنٹ اینڈ رائٹ دا نمبرس آف برڈس آن دا برانچس تھی گزرے سہ دپان تیس اخ برانچ اخ کلچ اخ برانچ اخ بنائت ات پہ برڈ ست بن کن سرکل د تھی وسا یا برانچس پہ کتیا برڈس بن کن لکھ سا سرکلس مز یہ پیت تہ بن یہ پہ یہ برانچ برانچ بنائت یعنی کلچ اخ لونگ اخ اخ لنڈ اخ بنائت ات پہ برڈس بہت تھی گزرے سا ام برڈس پتہ وچ سا تھی کتیا چم یہ کڑو تھی میتھ پیج نمبر 49 ات پہ کاؤنٹ اینڈ رائٹ دا نمبرس آف برڈس آن دا برانچس گۄڈنٮ۪تھ وٕچھو أسۍ یَتھ پٮ۪ٹھ کٔژ چھِ یہِ چھِ اَکھ برانچ بَنٲیِتھ اَتھ پٮ۪ٹھ بٲڈٕس بَنٲیِتھ 1, 2, 3, 4 لیکھو أسۍ ییٚتٮ۪ن 4 یِتھَے پٲٹھۍ چھِ ییٚتٮ۪ن بَنٲیِتھ 1, 2, 3 اَکھ بٲڈ چھِنہٕ اَمہِ منٛز درٛامُت ییٚتہِ لیکھو أسۍ 3 یِتھَے پٲٹھۍ چھِ ییٚتٮ۪ن 1, 2 ییٚتٮ۪ن لیکھو أسۍ 2 یِتھَے پٲٹھۍ چھِ ییٚتٮ۪ن بَنٲیِتھ 1 یہِ چھِ 1 شاباش یِتھَے پٲٹھۍ چھِ یَتھ پٮ۪ٹھ وٕچھو یَتھ پٮ۪ٹھ چھا کانٛہہ یَتھ پٮ۪ٹھ چھِنہٕ کٕہٕنۍ بَنٲیِتھ یَتھ پٮ۪ٹھ اوس اَکھ بٲڈٕس یہِ چھِ درٛامُت یور ییٚتٮ۪ن ہَسا چھِ 0 لیکھو أسۍ کاپی پٮ۪ٹھ یِتھَے پٲٹھۍ گٔنٛزراوو أسۍ 1, 2, 3, 4 لیکھو أسۍ ییٚتٮ۪ن 4 شاباش یَتھ کٔژ چھِ 1, 2, 3 یِتھَے پٲٹھۍ چھِ ییٚتٮ۪ن 1, 2 شاباش یِتھَے پٲٹھۍ چھِ ییٚتٮ۪ن بَنٲیِتھ 1 یَتھ ہَسا چھِ 1 پَتہٕ چھُس نہٕ یَتھ برانچَس پٮ۪ٹھ نہ سا چھُنہٕ کانٛہہ یُس یِہوٚے ہَسا گوٚو 0 کٔڑِو تُہۍ میتھ کِتاب پَنٕنۍ میتھ بُک تَتھ پٮ۪ٹھ چھِ پیج نمبر 49 ٹایپکُک ناو چھُ کاوُنٛٹ اینٛڈ رایٹ دَ نمبٲرٕس آف بٲڈٕس آن دَ برانچِس یِہوٚے کٔڑِو تُہۍ یِتھَے پٲٹھۍ چھِ برانچِز بَناوٕنۍ اَتھ پٮ۪ٹھ چھِ بٲڈٕس بَناوٕنۍ پَتہٕ چھِ بۄن کَنہِ سٔرکٕل دیُن سٔرکٕلَس منٛز چھِ لیکھُن یِم چھِ کاوُنٛٹ کَرٕنۍ پَتہٕ چھِ لیکھٕنۍ یِتھ پٲٹھۍ أسۍ ییٚتہِ نوٹ بُکَس پٮ۪ٹھ لیُکھ یہِ کٲم گٔے تۄہہِ آز اِنشاء اللہ صُبحس پَرو أسۍ پیج نمبر 50 پیج نمبر 50 پَرو أسۍ صُبحس آز گوٚو تۄہہِ یِہوٚے ہوم ؤرٕک آز کٔرِو تُہۍ یہِ ہوم ؤرٕک صُبحس کَرو أسۍ اِنشاء اللہ پیج نمبر 50